پَتہٕ مٔژ گٔے نہٕ اَشمہٕ کام زوٗلَس پَتہٕ مٔژ گٔے نہٕ اَشمہٕ کام زوٗلَس پَتہٕ نَغمہٕ مٔشِتھ گٔے پوشہِ نوٗلَس پَتہٕ روٗز مَسوَل اَتھٕ ہاوان پَتہٕ وَٹِس گٔے اُریان پام ہٮ۪تھ پَتہٕ شام سَپُد بیٛاکھ اَکھ شَمٲے محفِل شایِستہ شفق جی پَتہٕ یِم سانہِ محفِل منٛز تشریٖف فرما چھِ روٗبی نِسا یِمَن ووت واریاہ کال لیکھان سٮ۪ٹھاہ رُت لیکھان تہٕ یِمَن کَرو مودبان گُزٲرِش تِمَن ہُنٛد تشریٖف تہٕ تِم بوزناوَن پَنُن کَلام روٗبی نِسا نظم پَرنہٕ برونٛٹھ پَرٕ بہٕ زٕ لاینہٕ دَم پھٔٹۍ یُتھ نہٕ گژھکھ مٔژی یُتھ نہٕ تُلکھ دَس کَتھن دَم پھٔٹۍ یُتھ نہٕ گژھکھ مٔژی یُتھ نہٕ تُلکھ دَم دَس کَتھن تَتہِ چھُنہٕ گَنٛڈ حِسابَس مگر ییٚتہِ چھُ کَرُن بَس کَتھن نظم چھِ نظمہِ ہُنٛد عنوان چھُ ٹیکہٕ بَٹٕنۍ پَتہٕ روٗد نہٕ یاوَر أچھ گاش تہِ تَس پَتہٕ روٗد نہٕ یاوَر أچھ گاش تہِ تَس پَتہٕ کوٚڑ نہٕ واش اِلہامو پَتہٕ روٗد نہٕ یاوَر أچھ گاش تہِ تَس پَتہٕ کوٚڑ نہٕ واش اِلہامو پَتہٕ حوصلَن سوٗر گوٚو پوٗرٕ پٲٹھۍ پَتہٕ حوصلَن سوٗر گوٚو پوٗرٕ پٲٹھۍ پَتہٕ یادٕ ؤترِس تہِ ناش گوٚو پَتہٕ بانہٕ بِتُر گوٚو شان پھٕٹرِتھ پَتہٕ بانہٕ بِتُر گوٚو شان پھٕترِتھ پَتہٕ پوٚت ہیوٚت سوٚت سوٚت لولہٕ نَغمو پَتہٕ رفتار گُفتار موٗد رٲسَے پَتہٕ رفتار گُفتار موٗد رٲسَے پَتہٕ شوٗبنَس روٗز نہٕ شوٗبا کانٛہہ پَتہٕ رفتار گُفتار موٗد رٲسَے پَتہٕ شوٗبنَس روٗز نہٕ شوٗبا کانٛہہ پَتہٕ روٗد نہٕ شوقا نہ لوٗبا کانٛہہ پَتہٕ روٗد نہٕ شوقا نہ لوٗبا کانٛہہ پَتہٕ تاب رَتہٕ چھٔپۍ لوٚگ وٲراگَس پَتہٕ تاب رَتہٕ چھٔپۍ لوٚگ وٲراگَس پَتہٕ سَمَن بَل سَمنَے روٗد وَصلَس پَتہٕ ژِہ موٗد سٕژنہِ ترٛمہِ سۭتۍ چھۄچھِر کَران پَتہٕ ژِہ موٗد سٕژنہِ ترٛمہِ سۭتۍ چھۄچھُر کَران پَتہٕ زۄزریو پھۄلنَے اَچھِ پوش لولُک پَتہٕ زۄزریو پھۄلنَے اَچھِ پوش لولُک پَتہٕ ٹیکہٕ بَٹٕنۍ روٗش ویٖرِ کیٚمِس پَتہٕ ٹیکہٕ بَٹٕنۍ روٗش ویٖرِ کیٚمِس پَتہٕ روٗد نہٕ کَلَس پٮ۪ٹھ کَلہٕ ؤلِن پَتہٕ طوٗفان تُل أکۍ اِلزامَن پَتہٕ طوٗفان تُل أکۍ اِلزامَن پَتہٕ پَنجاب چشمَن گوٚو جٲری پَتہٕ مٔژ گٔے نہٕ اَشمہٕ کام زوٗلَس پَتہٕ مٔژ گٔے نہٕ اَشمہٕ کام زوٗلَس پَتہٕ نَغمہٕ مٔشِتھ گٔے پوشہِ نوٗلَس پَتہٕ روٗز مَسوَل اَتھٕ ہاوان پَتہٕ وَٹِس گٔے اُریان پام ہٮ۪تھ پَتہٕ شام سَپُد ہِجرُک دام چٮ۪تھ شُکریہ